Good morning, dear students. Today our teaching subject is geography for class 7th. اور چیپٹرس کیٛاہ چھُ ناو؟ ایئر۔ اور ٹاپکس کیٛاہ چھُ ناو؟ وِنڈ۔ وِنڈ کیٛاہ گوٚو؟ ہوا۔ ہوا چھُ واریاہ قٕسمن ہُنٛد۔ اکھ گوٚو وارٕ وارٕ یُس ہوا پَکہِ، بیٛاکھ گوٚو تیز یُس ہوا پَکہِ، آندھی طوٗفان آسہِ سۭتۍ، بیٛاکھ گوٚو ٹورنیڈو ہوا، بیٛاکھ گوٚو سایکلون۔ یِم چھِ واریاہن قٕسمن ہٕنٛدۍ۔ اور أکِس ہواہَس کر چھُ ناو پٮ۪وان؟ ییٚمہِ یہِ ڈایریکشن پٮ۪ٹھ وۄتھان چھِ، ییٚتہِ پٮ۪ٹھ یہِ وۄتھان چھِ، تَمہِ کُے ناو چھُ أمِس پٮ۪وان۔ A wind is named after the direction from which it blows. ییٚمہِ پٮ۪ٹھ یہِ ڈایریکشن پٮ۪ٹھ پَکان چھُ، شروٗع چھُ گژھان، تَمی ڈایریکشن ناو چھُ أمِس پٮ۪وان۔ جیسے کہِ ایٖسٹ پٮ۪ٹھ یُس ہوا چھُ وۄتھان، تٔمِس چھِ وَنان ایٖسٹرلیٖز۔ ویسٹ پٮ۪ٹھ یُس وۄتھان چھُ، تٔمِس چھِ وَنان ویسٹرلیٖز۔ أمِس چھُ اَمہِ کُے ناو پٮ۪وان۔ The movement of air from here high pressure area to low pressure area is called wind. ییٚلہِ ہوا کَرِ ہاے پریشر ایریا پٮ۪ٹھ لو پریشر ایریاہَس کُن رُخ، تَتھ چھِ وَنان وِنڈ۔ ییٚلہِ ہوا ہاے پریشر پٮ۪ٹھ لو پریشرَس کُن یی، مطلب ییٚتٮ۪ن دباو آسہِ تیز، زیادٕ دباو آسہِ، تَتہِ پٮ۪ٹھ یی کَم دباوَس کُن، تَتھ کیٛاہ چھِ وَنان؟ Wind. You can see wind at work as it blows dry leaves down the pavement or uproots trees during a storm. تُہۍ ہیٚکِو ہوا یِتھ کٔنۍ وٕچھِتھ۔ أسۍ چھِ ہٮ۪کان ہوا وٕچھِتھ۔ کانٛہہ چھُ وَنان، "ہوا چھُوا وٕچھمُت؟" أسۍ چھِ وَنان، "نہ، اَسہِ چھُنہٕ ہوا وٕچھمُت کِہیٖنۍ"، لیکِن أسۍ ہٮ۪کو ہَوہٕچ موٗمٮ۪نٛٹ وٕچھِتھ۔ کیٛازِ؟ یوٗ can see, کَمہِ ساتہٕ ہیٚکِو تُہۍ وٕچھِتھ؟ ییٚمہِ ساتہٕ اگر ہوٚکھۍ پَنہٕ ؤتھٕر چھِ آسان، یَتھ منٛز جاڑَس منٛز چھِ آسان تِم پَنہٕ ؤتھٕر پیٚمٕتۍ کُلٮ۪ن پٮ۪ٹھ پَتھر، أسۍ چھِ وٕچھان تہٕ ہوا چھُ یِوان تھوڑا سا، تِم چھِ اورٕ کُن اورٕ کُن پَکان، تِم چھِ اُڑان ہواہَس منٛز۔ یا ہیٚکِو تُہۍ تَمہِ ساتہٕ وٕچھِتھ، ییٚمہِ ساتہٕ سُہ زیادٕ تیز یہِ چھُ آسان، سٹارم چھُ آسان، آندھی چھُ آسان، تَمہِ وِزِ ییٚلہِ کُلۍ چھِ نیران، موٗلہٕ پٮ۪ٹھٕے نیران کُل نٮ۪بر۔ Sometimes when the wind blows gently, you can even see it blowing away smoke or fine dust. ییٚمہِ ساتہٕ یہِ ہوا چھُ، یہِ آندھی چھِ، طوٗفان چھِ، یہِ کیٛاہ چھِ، ییٚمہِ ساتہٕ یہِ وارٕ وارٕ چھِ آسان پَکان، تَمہِ ساتہٕ ہیٚکِو تُہۍ آرام سان وٕچھِتھ۔ ییٚلہِ أسۍ دٕہ چھِ آسان، کُنہِ جایہِ چھِ آسان نار زولمُت، تَتہِ چھِ آسان دٕہ، سُہ دٕہ تہِ چھُ ہوا سۭتۍ ہورٕ یور کُن۔ تَمہِ اگر ہُمہِ سایڈٕ آسہِ ہوا چَلان، ییٚمہِ سایڈٕ آسہِ ہوا چَلان، ییٚمہِ سایڈٕ آسہِ دٕہ۔ یُتھُے ہوا چھُ چَلان، دٕہ چھِ یورٕ یور کُن، یورٕ یور کُن گژھان۔ At times, wind can be so strong that it is difficult to walk against it. اور کُنہِ ساتہٕ چھُ آسان یوٗتاہ تیز آندھی چھِ آسان کہِ اِنسانَس چھُنہٕ پَکُن مُشکِل گژھان۔ تُہۍ ہیٚکِو یہِ وٕچھِتھ کَر، ییٚمہِ ساتہٕ یہِ چھُ آسان، ہوا چھُ آسان اور روٗد چھُ آسان پٮ۪ٹھٕ پٮ۪وان، أسۍ چھِ چھٔتٕرۍ رَٹان پٮ۪ٹھٕ۔ یہِ چھٔتٕر چھِنہٕ أسۍ ہٮ۪کان سنٛبھٲلِتھ کینٛہہ، کیٛازِ یُتھُے یہِ چھٔتٕر چھِ أسۍ کَلَس پٮ۪ٹھ رَٹان، یہِ چھِ ہوا چھُ اَتھ اُڑٲیتھٕے نِوان، اَتھ چھِ کانہِ وانہِ گژھان ہورُکھ یورُکھ۔ Think of some other examples when strong winds have created problems for you. کانٛہہ بیٚیہِ تہِ ایگزامپل ہیٚکِو تُہۍ دِتھ کہِ ییٚمہِ ساتہٕ نٮ۪بر نیرو، ہوا آسہِ پَکان، پَلو چھِ ہورٕ یورٕ اُڑان، بیٚیہِ تہِ چھِ واریاہ کینٛہہ گژھان، تِم ہیٚکِو تُہۍ پانہٕ تہِ گرِ وٕچھِتھ۔ Winds can be broadly divided into three types. Winds کیٛاہ چھِ؟ ترٛٮ۪ن ٹایپَن منٛز کٔرمٕتۍ divide. Permanent winds, seasonal winds تہٕ لوکل وِنڈٕس۔ اَکھ گوٚو پٔرمَننٹ وِنڈ، یِم پوٗرٕ، مطلب، ہر پوٗرٕ ؤری کِس ؤرِیَس تِتھَے آسان لگ بگ۔ بیٛاکھ گوٚو سیٖزنَل وِنڈٕس، یِم زَن سیٖزنَس سۭتۍ چینج چھِ گژھان۔ بیٛاکھ گٔے لوکل وِنڈٕس، یِم آز آسہِ ییٚتٮ۪ن آسہِ یِتھ کٔنۍ ہوا، ہُتٮ۪ن آسہِ بدل ہوا۔ یِم پٔرمَننٹ وِنڈٕس چھِ، تَتھ منٛز چھِ یِوان ٹرٛیڈ وِنڈٕس، بیٚیہِ چھِ یِوان ویسٹرلیٖز تہٕ بیٚیہِ چھِ یِوان ایٖسٹرلیٖز۔ یِم چھِ یِوان پٔرمَننٹ وِنڈٕس منٛز۔ ایٖسٹرلیٖز ووٚنمو کہِ یُس ایٖسٹ پٮ۪ٹھ وَتھِ، ویسٹرلیٖز ووٚنمو یُس ویسٹ پٮ۪ٹھ وَتھِ۔ وۄنۍ چھُ روٗد یہِ ٹرٛیڈ وِنڈٕس۔ ٹرٛیڈ وِنڈٕس کیٛاہ چھِ؟ ٹرٛیڈ وِنڈٕس چھِ یِمَن ناو تَوَے پیوٚمُت۔ اَکھ چھِ یِم، یُس اَسہِ سٲنۍ زٔمیٖن چھِ، تَتھ چھِ منٛزَس یُس تَتھ لایِن چھِ کھِنٛچان أسۍ، ییٚلہِ تہِ أسۍ بَناوان چھِ زٔمیٖن ہِنٛز شکل، أسۍ چھِ تَتھ منٛزَس اَکھ لایِن کھِنٛچان، تَتھ چھِ أسۍ وَنان اِکویٹر۔ کیٛاہ چھِ وَنان؟ اِکویٹر۔ اِکویٹرَس کُن یُس یِم ہوا چھِ وۄتھان، تَتھ چھِ وَنان ٹرٛیڈ وِنڈٕس۔ تہٕ بیٚیہِ چھُ اَتھ ٹرٛیڈ وِنڈٕس تَوَے ناو زیادٕ۔ اَکھ چھُ گۄڈٕنٮ۪تھ یہِ اِکویٹرَس کُن وۄتھان، تیٚلہِ پَتہٕ چھُ پَکان گژھان نیران ویسٹَس کُن۔ اَتھ چھُ ٹرٛیڈ وِنڈٕس تَوَے ناو، کیٛازِ یہِ چھُ آسان، یہِ چھُ یِمَن، یُس یِم گۄڈٕنٮ۪تھ باپٲرۍ ٲسۍ آسان جہازَن منٛز یِوان، تِمَن ٲس یہِ سَخ مدد دِوان۔ کیٛازِ تِہُنٛد جہاز ٲس یہِ پانَے پَکناوان ہواہَس منٛز۔ تِمَن اوس نہٕ پٮ۪وان سُہ ناوِ دیُن چپوٗ کینٛہہ، سُہ یِتھ کٔنۍ جہازَس بٔڑِتھ چھِ آسان دیُن ہُہ یورٕ کُن ہورٕ کُن پَکناونہٕ خٲطرٕ، تِمَن اوس نہٕ سُہ پٮ۪وان دیُن کینٛہہ۔ تِمَن ٲس یہِ پانَے ہوا پَکناوان، تَوَے پیوٚو اَتھ ناو ٹرٛیڈ وِنٛڈٕس۔ تَمہِ پَتہٕ چھِ سیٖزنَل وِنٛڈٕس۔ سیٖزنَل وِنٛڈٕس، یِم ٹرٛیڈ وِنٛڈٕس چھِ، these blow constantly throughout the year in a particular direction. یِم چھِ پوٗرٕ ؤریَس أکسٕے ڈایریکشَن منٛز پَکان۔ پَتہٕ گوٚو بیٛاکھ گوٚو سیٖزنَل وِنٛڈٕس۔ سیٖزنَل وِنٛڈٕس گٔے تِم وِنٛڈ یُس زَن آنٛدھی چینج چھِ گژھان سیٖزنَن سۭتۍ۔ جیسے مونسوٗنٕز اِن اِنڈیا، یِم زَن چھِ یِوان یہِ مونسوٗنٕز ییٚلہِ اِنڈیا منٛز چھِ، یَتھ منٛز چھِ یِوان، سٲنِس دیشَس منٛز چھِ یِوان مونسوٗن، تِمَن ہٮ۪کو ؤنِتھ سیٖزنَل وِنٛڈٕس۔ پَتہٕ گوٚو لوکَل وِنٛڈٕس۔ لوکَل وِنٛڈٕس گٔے تِم یِم these blow only during a particular period of the day or year in a small area. مطلب ییٚتٮ۪ن زَن چھِ، أسۍ زَن چھِ روزان درٛۄگمہٕ نِش، اَتٮ۪ن چھِ ہوا چَلان الگ، ییٚتہِ پٮ۪ٹھ ہور کُن، برٛمرٕے کُن، درٛۄگمُلہِ پٮ۪ٹھ برٛمرٕے کُن۔ پَتہٕ یُس کۄپوارِ آسہِ روزان، تَتہِ آسہِ الگ ہوا چَلان، تِمَن چھِ وَنان لوکَل وِنٛڈٕس۔ اور یِم چھِ زیادٕ تَر چھِ آسان یِمَن منٛز چھِ ایٚگزامپٕل، یِہُنٛد اَصٕل ایٚگزامپٕل کُس چھُ؟ لینٛڈ اینٛڈ سی برٛیٖز، یِم زَن سَمنٛدرَس نزدیٖک چھِ آسان یا تَتہِ چھِ آسان سُہ ہوا، سُہ موٚدُر موٚدُر ہوا چَلان، سُہ تہِ چھُ یِوان لوکَل وِنٛڈٕس منٛزٕے۔ ٹھیٖک چھا؟ پَتہٕ چھِ یِوان سایکلون۔ سایکلون وَنو أسۍ، سایکلون کیٛاہ گوٚو؟ سایکلون چھُ، سُہ تہِ چھُ آنٛدھی طوٗفانی اَکھ، لیکِن یہِ چھُ اَنان پانَس سۭتۍ تبٲہی۔ یُس تبٲہی کَتھ منٛز آیے؟ اُڑیساہَس منٛز آیے 1999 میں۔ اُڑیساہَس منٛز کیٛاہ گیا؟ اُڑیسا چھُ eastern sea coast, located on the eastern sea coast of India, is a prone to cyclones that originate in the Bay of Bengal. Bengal کی کھاڑی منٛز یِم تہِ سایکلون وۄتھان چھِ، تِہنٛز فیورِٹ جاے کیٛاہ چھِ؟ یہِ اُڑیسا سٹیٹ یُس چھُ، اُڑیسا ریاست یُس چھُ، توٗرۍ چھِ تِم جل جل گژھان سایکلون أژِتھ۔ ٹھیٖک چھا؟ 17، 18 اکتوبرس منٛز آیو تیُتھُے اکھ طوٗفان، اکھ سایکلون اکھ، ییٚمۍ اُڑیسا، اَمِکۍ پانٛژھ شےٚ ڈِسٹرٛکٹ کرے لگ بگ ختمٕے۔ تٔمۍ کرے کیٛاہ؟ اُجاڑے سٲری تِہِنٛدۍ باغ، مکان وکان سٲری۔ تَمہِ پتہٕ آو بیٚیہِ 29 اکتوبر آو بیٚیہِ اکھ سایکلون، بیٚیہِ أتی اُڑیساہَس منٛزٕے۔ تٔمۍ نیوٗ لگ بگ نٮ۪صفہٕ اُڑیسا مۄکلٲیِتھ، یہِ خراب کٔرِتھ، تبٲہی مچٲیِتھ سٲرسٕے۔ یِم سایکلون چھِ، یِم چھِ، the cyclone originated as a depression in the Gulf of Thailand near east of Port Blair on 25th October 1999 and gradually moved in northwestwards. It intensified into a super cyclone and hit the area between Erasama and Balikuda in Odisha on 29 October. یُس مےٚ ووٚنمو کہِ 29 اکتوبرس منٛز تہٕ یہِ یُس اُڑیاو کہِ یہِ سایکلون کٔر واریاہ تبٲہی اَتہِ۔ چلو، آز گوٚو یوٗتُے تہٕ پگاہ پَتہٕ پَرو بیٚیہِ۔